السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک۔ کشمیٖر کٮ۪ن لُکن چھِ میٲنۍ اکھ رِکویسٹ، یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، یہِ واتنٲیِو تِمن لُکن تام یِم زن کہِ سانٮ۪ن کشمیٖر کٮ۪ن جرنلسٹن چھِ فون کران اور تَمہِ پتہٕ ییٚلہِ نہٕ جرنلسٹ فون چھِ تُلان کِہیٖنۍ، یِم چھِنہٕ اَتھ جایہِ واتان کِہیٖنۍ، تَمہِ پتہٕ چھِ یِم مُدثر عزیزس فون کران۔ کشمیٖر کٮ۪ن لُکن چھِ آسان پرابلم گٔمٕژ اور مُدثر عزیز چھِ تَتھ جایہِ واتان۔ اور مُدثر عزیز چھِ واریاہ زیادٕ اَصٕل کٲم کران، بہٕ چھُس تٔمِس اپریشیٹ کران، کیازِکہِ بہٕ تہِ چھُس اکھ یوٗٹیوٗبر، بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ یوٗٹیوٗبرس خلاف غلط ؤنِتھ کِہیٖنۍ۔ اور جرنلسٹ آصفہ بشیر چھِ، یہِ تہِ چھِ اَصٕل کٲم کران۔ اور وننُک مقصد چھُ، اور ویٖڈیو بناونُک مقصد چھُ مےٚ اَکُے، کینٛہہ بٲے چھِ مےٚ یِم زن کہِ مےٚ اوترٕ پٮ۪ٹھ فون اور میسیج ٲسۍ کران، دپان اَسہِ حظ کوٚر جرنلسٹن فون، یِمن حظ کریو اَسہِ فون، یِم ٲسۍ نہٕ اَسہِ فون تُلان کِہیٖنۍ۔ اور یِم ٲسۍ اَسہِ وَنان، اَسہِ میسیج منٛز لیکھِو تُہۍ کیٛاہ دٔلیٖل چھےٚ، کیٛاہ پرابلم چھےٚ، وٹس ایپس پٮ۪ٹھ کٔرِو تُہۍ سینڈ۔ اَمہِ پتہٕ ٲسۍ نہٕ یِم شیئر کران کِہیٖنۍ۔ تَتھ منٛز کَرِ مےٚ تہِ کینٛہہ سٹوری یِہِنٛدِ بدلہٕ۔ اور وَننُک مقصد چھُ مےٚ یُتُے یوت، کشمیٖر کٮ۪ن لُکن چھُ مےٚ وَنُن کہِ کشمیٖرٕکۍ لُکھ چھِ، تُہۍ کیٛازِ چھِو یِمن NGO نِش گژھان؟ تُہۍ کیٛازِ چھِو کٲنٛسہِ زارٕ پار کران، ہے اَسہِ کٔرِو سا مدد؟ تۄہہِ چھُو نا فون گرن منٛز؟ آز ہے ہر أکِس کشمیٖر کِس بٲیِس بیٚنہِ چھُ فون گرن منٛز۔ کشمیٖر کٮ۪ن بُزرگن تام چھُ فون، بچن تام چھُ فون۔ ییٚمِس گرس منٛز کانٛہہ پرابلم آسہِ گژھان، لایِو کوٚر چالوٗ فیس بُکس پٮ۪ٹھ اور اَمہِ پتہٕ یہِ تہِ پرابلم آسہِ، سُہ لیٚچھ تَتہِ ٹایٹل تھوٚو لیکھِتھ اور تَمہِ پتہٕ کٔر کٲم، تَمہِ پتہٕ لوگ ویٖڈیو بناوُن۔ لایِوس منٛز کوٚر لُکن رِکویسٹ، اگر کانٛہہ کِڈنی پیشنٹ چھُ آسان، سُہ کٔرِن لایِو، سُہ کھٲلِن پننہِ فونہٕ پٮ۪ٹھ۔ زارٕ پار تہِ چھُنہٕ کرُن کٲنٛسے یوٗٹیوٗبرس، نہ وۄتھِ کنٹروورسی اور نہ چھُ کٲنٛسہِ NGO زارٕ پارٕے کرُن، نہ چھِ کانٛہہ ویٖنٕے کڑٕنۍ۔ تۄہہِ چھُو فون پنُن تُلُن اور فون ییٚلہِ تُہۍ تُلِو، فونہٕ پتہٕ چھُو تۄہہِ کرٕنۍ کٲم، لایِو چھُو تۄہہِ کرُن چالوٗ اور اَمہِ پتہٕ چھُو تۄہہِ لُکن رِکویسٹ کرٕنۍ۔ اور اگر نہٕ ویٖڈیو وایرل گوٚو، تَمہِ پتہٕ تہِ چھِ بیٛاکھ آپشن۔ آپشن کیٛاہ چھِ؟ یُس زن کہِ فیس بُکس پٮ۪ٹھ ویٖڈیو چھِ أسۍ اپلوڈ کران، اگر نہٕ ویٖڈیو پکان چھِ، گژھان چھِ وایرل، اتھ چھِ اَمہِ پتہٕ اکھ آپشن یِوان بوٗسٹ۔ رۄپیس 500 چھِ ترٛاوُن کرُن بوٗسٹ۔ 500 سۭتۍ اگر سُہ ویٖڈیو واتہِ 500 سۭتۍ 2 لچھن لُکن تام، ییٚلہِ سُہ 2 لچھن لُکن تام واتہِ، اَمہِ پتہٕ 2 لچھو لُکو منٛز کرن نا لُکس 50,000 نہٕ مدد کِہیٖنۍ نہٕ، توتہِ 20,000 لُکھ کرن مدد، 20,000 لُکھ اگرے ہتھٕے ہتھٕے رۄپیہِ ترٛاوَن، یہِ کوٗتاہ گوٚو؟ گوٚو، یُس تۄہہِ 500 رۄپیہِ بوٗسٹ کوٚروٕ، سُہ تہِ آو واپس اور لُکو تہِ کوٚر مدد۔ لیکن فیک ویٖڈیو چھُنہٕ بناوٕنۍ کِہیٖنۍ، یہِ چھُس بہٕ بار بار وَنان، فیک ویٖڈیو چھُنہٕ بناوٕنۍ کِہیٖنۍ۔ ییٚمِس پرابلم آسہِ، سُے بنٲیِن ویٖڈیو، سُے کٔرِن لُکن رِکویسٹ، یہِ ویٖڈیو کٔرِو شیئر، سُہ ویٖڈیو تہِ گژھِ شیئر اور تۄہہِ تہِ گژھیو مدد۔ زارٕ پار کرنٕچ چھِنہٕ کٲنٛسہِ ضوٚرتھ کِہیٖنۍ نہٕ۔ تُہۍ کیٛازِ چھِو کٲنٛسہِ سٹار بناوان؟ تُہۍ اگر کٲنٛسہِ چھِو مدتٕچ چھےٚ کٲنٛسہِ ضوٚرتھ، کھٲلِو فیس بُکس، کینسر پیشنٹ آسہِ، کِڈنی پیشنٹ آسہِ کانٛہہ، کھٲلِو سوشل میٖڈیاہس پٮ۪ٹھ پننہِ اکاونٹہٕ پٮ۪ٹھ۔ ضروٗری چھا کٲنٛسہِ نِوٕز رِپوٹرس فون کرُن؟ وننُک مقصد چھُ مےٚ یُتُے یوت، ہر أکِس چھِ گرس منٛز موبایل، کٔرِو پننیو موبایلو پٮ۪ٹھ سٹوری، کھٲلِو فیس بُکس، زارٕ پار کرنٕچ یا کیش راے کٲنٛسہِ، پانہٕ کوٚڑ موبایل، بیٚکِس گرٕ منٛز ووٚن کٲنٛسہِ نفرس، ہے تَلہٕ حظ یہِ موبایل رَٹ اَتھس کٮ۪تھ، بہٕ ہا کرٕ ہا لُکن رِکویسٹ، مےٚ روو یِتھ کٲٹھۍ بٔٹوٕ۔ أسۍ نِوٕز رِپوٹرس یا یوٗٹیوٗبرس زارٕ پار کٔرِو، تَمہِ کھۄتہٕ بہتر چھُ پَنٕنۍ فون۔ باقٕے اگر تۄہہِ أزیُک ویٖڈیو آسیو پسنٛد آمُت، کٔرِو شیئر، کٔرِو فالو، دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ۔